بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بچو، أسۍ چھِ پَران chapter Weather, Climate and Adaptation، یَتھ منٛز اَسہِ آلریڈی پوٚر ایباوُٹ ویدر اینڈ کٕلایمیٹ۔ آز یُس ٹاپِک چھُ سون، that is climate and adaptation۔ تۄہہِ چھِ پَتہ، یُس زَن کٕلایمیٹ چھُ، الگ الگ جایَن ہُنٛد کٕلایمیٹ چھُ الگ الگ۔ یعنی کٕلایمیٹ یُس آلریڈی پوٚر، کٕلایمیٹ گوٚو ایوریج ویدر۔ یعنی اگر ہسا أسۍ کُنہِ جایہِ ہُنٛد ویدر یُس زَن چھُ، واریاہَن ؤرِیَن ہُنٛد ویدر، تَمیُک ایوریج نِمو أسۍ، یُس تَتیُک ایوریج ویدر بَنہِ، تَتھ چھِ أسۍ وَنان کٕلایمیٹ۔ تہٕ الگ الگ جایَن ہُنٛد کٕلایمیٹ چھُ ویری گژھان، یا أسۍ وَنو ڈِفَر چھُ گژھان۔ یعنی الگ الگ جایَن ہُنٛد کٕلایمیٹ چھُ آسان الگ الگ۔ So climate, it varies from region to region, it varies from region to region. ییٚلہِ کٕلایمیٹ ویری گوٚو، یَتھ اِنوارامٮ۪نٛٹَس یا یَتھ کٕلایمیٹَس منٛز یِم آرگِنِزم آسَن، تِم چھِ تَمہِ کٕلایمیٹ حِسابٕے پَنُن پان ایڈاپٹ کَران، یا أسۍ وَنو ایڈجَسٹ کَران پَنُن پان تِتھی اِنوارامٮ۪نٛٹَس منٛز یَتھ منٛز تِم روزان آسَن۔ یعنی الگ الگ اِنوارامٮ۪نٛٹَن ہٕنٛدۍ یا الگ الگ کٕلایمیٹَن منٛز یِم زَن روزَن وٲلۍ آرگِنِزمٕز چھِ، تِم چھِ پَنُن پان تَتہِ ایڈجَسٹ کَران۔ کِتھ پٲٹھۍ چھِ کَران؟ تَمہِ خٲطرٕ چھِ تِم کینٛہہ فیٖچٲرٕس تِمَن منٛز ڈٮ۪ولَپ گژھان۔ سَپوز أسۍ نِمو ایٚگزامپٕل، اگر أسۍ نِمو یِم زَن ڈٮ۪زٲٹَس منٛز آرگِنِزمٕز آسَن، چاہے أسۍ پٕلانٛٹٕس نِمو یا اَنِمٕلٕز نِمو۔ اگر أسۍ ڈٮ۪زٲٹُک کٕلایمیٹ وٕچھو، that is dry، یعنی اَتہِ چھِ رین فال آسان کَم، واٹَر سکیرسِٹی چھِ آسان، تیٚلہِ یِم تَتہِ ہٮ۪کَن تِم آرگِنِزم سٔروایِو کٔرِتھ، پَنُن پان زِندٕ تھٲوِتھ، یِمَن منٛز یہِ ایٚبِلِٹی آسہِ، تِم ہٮ۪کَن آب بَچٲوِتھ یا پانَس منٛز ہٮ۪کَن سٹور تھٲوِتھ آب، یا آبٕچ یُس زَن لاس آف واٹَر، سُہ ہٮ۪کَن تِم مِنِمایز کَرُن۔ تَوَے چھِ أسۍ وٕچھان، یِم زَن ڈٮ۪زٲٹ پٕلانٛٹٕس چھِ، تِمَن چھِنہٕ برٛاڈ لیٖوٕز آسان کینٛہہ، بلکہِ چھِ تِہٕنٛدۍ لیٖوٕز آسان گٔمٕتۍ رِڈیوٗسڈ سپاینٕز۔ یا یُس تِہُنٛد سٹٮ۪م چھُ آسان، سُہ چھُ آسان سپانجی، تاکہِ تَتھ منٛز روزِ آب سٹور۔ یعنی وۄنۍ وٕچھو أسۍ تیٚلہِ، تیٚلہِ لوٚگ اَسہِ پَتہ، یُس زَن ایڈاپٹیشَن کیٛاہ چھِ اَصلی۔ What do we mean by adaptation? It is the ability of an organism to develop certain features which improve its chances of survival. یعنی ایبِلِٹی چھِ، یُس زَن یہِ ایڈاپٹیشَن چھِ، ایڈاپٹیشَن چھِ سۄ ایبِلِٹی أکِس آرگِنِزمَس منٛز، یعنی اگر أسۍ کانٛہہ تہِ آرگِنِزم نِمو، چاہے پٕلانٛٹ آسہِ، اَنِمٕل آسہِ، تِمَن منٛز چھِ خۄدا صٲبَن یہِ ایبِلِٹی تھٲومٕژ، یہِ صلٲحیت تھٲومٕژ، تِم چھِ پَنُن پان پنٛنِس ماحولَس منٛز ایڈجَسٹ کَرنہٕ خٲطرٕ پانَس أنٛدرٕ کَنۍ کینٛہہ فیٖچٲرٕس ڈٮ۪ولَپ کَران، کینٛہہ سٕپیشَل فیٖچٲرٕس ڈٮ۪ولَپ کَران۔ یِم تِم سٕپیشَل فیٖچٲرٕس یِمَن منٛز ڈٮ۪ولَپ گژھن، پنٛنِس اِنوارامٮ۪نٛٹَس منٛز فِٹ گژھنہٕ خٲطرٕ، تِمَن سٕپیشَل فیٖچرَن چھِ أسۍ وَنان، یِم گٔے یِہٕنٛز ایڈاپٹیشَنٕز، یِم گٔے یِہٕنٛز ایڈاپٹیشَن۔ تیٚلہِ وٕچھ اَسہِ، ایڈاپٹیشَن گوٚو the ability of an organism to develop certain features which improve its chances of survival in the environment in which they live. یعنی کانٛہہ تہِ آرگِنِزم، یُس آرگِنِزم یَتھ ماحولَس منٛز آسہِ، یَتھ کٕلایمیٹَس منٛز روزان آسہِ، سُہ چھُ تَمی ایکاڈِنٛگلی، یعنی تہٕ in response of the climate، تَمی حِساب پنٛنِس باڈی منٛز یا پانَس منٛز تِژھ کینٛہہ چینٛجِز، کینٛہہ فیٖچٲرٕس ڈٮ۪ولَپ کَران، ییٚمہِ کہِ سۭتۍ کیٛاہ چھِ، تَمہِ سۭتۍ چانسِز آف سٔروایوَل چھِ اِمپرٛوٗ گژھان، یا سُہ چھُ ہٮ۪کان تَتہِ سٔروایِو گٔژھِتھ۔ یعنی یہِ کیٛازِ چھِ ایڈاپٹیشَن یُس زَن چھِ، یہِ چھُ ضروٗری۔ اگر نہٕ یہِ ایڈاپٹ کَرِ اَکھ آرگِنِزم کینٛہہ، اگر نہٕ کانٛہہ آرگِنِزم پنٛنِس پانَس منٛز تِم فیٖچٲرٕس ڈٮ۪ولَپ کَرِ کِہیٖنۍ، یِمو سۭتۍ سُہ تَتھ اِنوارامٮ۪نٛٹَس منٛز ہٮ۪کان چھِ سٔروایِو کٔرِتھ، تیٚلہِ چھَنہٕ لایف پاسِبٕل کِہیٖنۍ۔ اگر أسۍ یِتھ پٲٹھۍ نِمو، سَپوز آرگِنِزم، یہِ کَرِ نہٕ اَتھ ریسپانٕس، دی نہٕ اَتھ کِہیٖنۍ، یا اَمہِ حِساب کَرِ نہٕ یہِ پانَس منٛز فیٖچٲرٕس ڈٮ۪ولَپ کِہیٖنۍ، تیٚلہِ چھُ یُس زَن سٔروایوَل چھِ، it becomes impossible. وۄنۍ وٕچھو أسۍ ایڈاپٹیشَن یِم زَن چھِ، یعنی یِم فیٖچٲرٕس یہِ اَکھ آرگِنِزم پانَس منٛز ڈٮ۪ولَپ کَران چھِ، یِم ایڈاپٹیشَن چھِ اَسہِ types. There are mainly three types of adaptation. One is structural adaptation. Structural adaptation. Structural adaptation کیٛاہ گوٚو؟ Adaptation of special body parts. یعنی کینٛہہ آرگِنِزم چھِ، تِم چھِ پَنٕنۍ باڈی پارٹٕس ماڈِفاے کَران in response to climate, in response to their environment, یا in response to their surroundings in which they live. They modify their body parts, like some organisms, they modify their skin color, they modify their skin color or body covering. یعنی پَنٕنۍ باڈی کَورِنٛگ چھِ تِم ماڈِفاے کَران، یا تِہٕنٛز باڈی کَورِنٛگ چھِ تِژھ بَنان، یُس تِمَن تَتھ اِنوارامٮ۪نٛٹَس منٛز فِٹ تھاوان چھِ، یا باڈی شیپ۔ یا تیٚلہِ وٕچھ اَسہِ تِم، اگر ہسا کانٛہہ آرگِنِزم پَنُن سِکِن کَلَر کَرِ تٔمۍ پنٛنہِ اِنوارامٮ۪نٛٹ ایکاڈِنٛگلی چینٛج، یا پَنٕنۍ باڈی کَورِنٛگ یا شیپ، یِم ایڈاپٹیشَن چھِ، یِمَن چھِ أسۍ وَنان وۄنۍ سٹرٛکچرَل ایڈاپٹیشَن۔ سِمپٕلی تھاوو أسۍ یاد، اگر کانٛہہ تہِ آرگِنِزم پَنٕنۍ باڈی پارٹٕس ماڈِفاے کَرِ، سُہ گٔے سٹرٛکچرَل ایڈاپٹیشَن۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ ٹایپ آف ایڈاپٹیشَن، یَتھ وَنان چھِ أسۍ behavioural adaptation. Behavioural adaptation. Behavioural adaptation کیٛاہ گوٚو؟ یعنی یِم زَن آرگِنِزم چھِ، in response to their environment، یِم چھِ پَنُن یُس زَن بِہیویَر آسان چھِ یِمَن، They behave differently, they behave differently. کِتھ پٲٹھۍ؟ سَپوز اگر أسۍ نِمو ایٚگزامپٕل فرٛاگ، یا تۄہہِ آسِوٕ بوٗزمُت أمۍ سُنٛد، أسۍ چھِ وَنان یُس زَن بیر چھِ، یہِ چھِ، أسۍ چھِ وَنان یہِ ہسا چھِ وَنٛدَس شۄنٛگان۔ یا یُتھُے أمِس باسہِ کٕلایمیٹ یُس زَن نیٚبرٕ کِنۍ چھِ، یہِ ہسا چھِ ایٚکٕسٹرٛیٖم کٕلایمیٹ، نیٚبرٕ کِنۍ چھِ واریاہ زیادٕ سردی، یہِ ہیٚکہِ نہٕ پَنُن پان اَتہِ زِندٕ روزِ، یہِ ہیٚکہِ نہٕ اَتہِ پَنُن گُزارٕ کٔرِتھ کینٛہہ، تیٚلہِ کیٛاہ چھِ کَران؟ They undergo hibernation، یعنی یِم چھِ سُہ لانٛگ سِلیٖپ اَکھ نِوان، تاکہِ ییٖتِس کالَس یہِ سیٖزَن مۄکلہِ، یہِ وِنٹَرُک یہِ سیٖزَن، تیٖتِس کالَس چھِ یِم بیٚہوان ہایبَرنیشَن۔ تِکیٛازِ ییٚلہِ یِم ہایبَرنیشنَس منٛز بیٚہہ، سِلیٖپَس منٛز بیٚہہ، یِمَن چھَنہٕ ایٚنَرجی رُکایَرمٮ۪نٛٹ زیادٕ کینٛہہ، یِمَن چھَنہٕ فُڈ نیٖڈ زیادٕ کینٛہہ، یِتھ پٲٹھۍ چھِ ہٮ۪کان پَنُن پان سٔروایِو کٔرِتھ۔ یعنی یِم یُس بِہیویرَل چینٛجِز چھِ، یِمَن چھِ أسۍ وَنان گٔے بِہیویرَل ایٚڈاپٹیشَن۔ یعنی یِم چھِنہٕ پنٛنہِ باڈی منٛز چینٛجِز اَنان کینٛہہ، بلکہِ یعنی یُس زَن یِہُنٛد وے آف بِہیوِنٛگ، سُہ چھِ یِم ڈِفَر کَران۔ یعنی یِم چھِ، تِم باسیٛا وِنٹَر سیٖزَن، ایٚکٕسٹرٛیٖم وِنٹَر ووت، they undergo hibernation۔ یِتھَے پٲٹھۍ چھِ ترٛیٚیِم type of adaptation, that is physiological adaptations. Physiological adaptation. Physiological adaptation کیٛاہ گوٚو؟ Adaptation of body systems present in an organism، یعنی کانٛہہ تہِ آرگَنِزم، سُہ چھُ پَنُن باڈی ہُنٛد اَکھ آرگَن سِسٹَمٕے کَران ماڈِفاے۔ سٹرکچرل ایڈاپٹیشن منٛز وٕچھو أسۍ کانٛہہ آرگَنِزم، سُہ چھُ پنٛنہِ باڈی ہُنٛد کانٛہہ پارٹ کَران ماڈِفاے، یعنی اَکھ باڈی پارٹ۔ مگر یُس زَن فِزالجِکَل ایڈاپٹیشَن چھِ، یعنی اَتھ منٛز چھُ اَکھ سِسٹَمٕے گژھان ماڈِفاے، اَکھ باڈی ہُنٛد سِسٹَمٕے چھُ گژھان ماڈِفاے۔ تِتھ پٲٹھۍ چھِ گژھان یہِ ماڈِفاے تاکہِ یِم ہٮ۪کَن پَنُن پان سٔروایِو کٔرِتھ تَتھ اِنوارامٮ۪نٛٹَس منٛز۔ سَپوز اگر أسۍ ایٚگزامپٕل نِمو وارٕم بٕلَڈِڈ اَنِمٕلٕز، یِم زَن وارٕم بٕلَڈِڈ اَنِمٕلٕز چھِ، یعنی یِہُنٛد باڈی سِسٹَم یِتھ پٲٹھۍ آسان ماڈِفاے گوٚمُت، چاہے نیٚبرٕ کَنۍ کیُتھ تہِ اِنوارامٮ۪نٛٹ آسہِ، سردی آسہِ یا گرمی آسہِ، یِم چھِ پَنُن یُس زَن باڈی ہُنٛد ٹٮ۪مپریچَر، یِم چھِ ہٮ۪کان سُہ کانسٹَنٛٹ تھٲیِتھ۔ سَپوز اگر أسۍ نِمو پَنٕنۍ ایٚگزامپٕل ہیوٗمَن بیٖنٛگٕس، سانہِ باڈی ہُنٛد سِسٹَم چھُ تِتھ پٲٹھۍ، سانہِ باڈی چاہے نیٚبرٕ کَنۍ ایٚکٕسٹرٛیٖم کولڈ آسہِ یا ایٚکٕسٹرٛیٖم ہاٹ آسہِ، أنٛدرٕ کَنۍ چھِ اَسہِ تھٔرموسٹیٹ، یعنی اَکھ ٹٮ۪مپریچَر مٮ۪نٹین روزان۔ یعنی تیٚلہِ یُس یِتھ پٲٹھۍ چھِ أسۍ پَنُن، یعنی اگر یِتھ پٲٹھۍ آرگَنِزم پنٛنہِ باڈی ہُنٛد سِسٹَمٕے کَرَن ماڈِفاے، پَنُن پان پنٛنِس اِنوارامٮ۪نٛٹَس منٛز فِٹ تھاونہٕ باپَتھ، یِژھن ایڈاپٹیشَن چھِ أسۍ وَنان گٔے فِزالجِکَل ایڈاپٹیشَنٕز۔ بچو، we will continue this chapter in our next videos. Till then, خدا حافظ۔